اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ آز یُس اَسہِ کِتاب پَرٕنۍ چھِ، سُہ چھِ اَسہِ اُردو فٔسٹ کلاس کہِ یُس اُردو چھُ، سُہ چھُ اَسہِ چوٗز کوٚرمُت۔ تہٕ اَمی منٛز پَرو أسۍ آز ٹاپِک۔ مےٚ چھِ اُمید کہِ سٲری بَچہِ بوزَن اَصٕل پٲٹھۍ یہِ۔ تہٕ أسۍ یِمو سیوٚدُے پنٛنِس ٹاپِکَس پٮ۪ٹھٕ۔ ٹاٹھیو بَچو، سون یُس ٹاپِک چھُ، سُہ چھُ، اَسہِ پَریو پٔتمہِ لَٹہِ ٹی، یعنی کہِ حروٗفِ تہجی یُس چھِ، تَتھ حروٗفِ تہجیَس منٛز پَریو اَسہِ ٹے، یعنی کہِ ٹے کیُتھ چھُ آسان تہٕ ٹے سۭتۍ کٕم کٕم الفاظ چھِ یِوان۔ تَتھ منٛز پَریو اَسہِ پٔتمہِ لَٹہِ ٹماٹر، بیٚیہِ پَریو ٹب، بیٚیہِ پَریو ٹے سے ٹماٹر کھاؤ گے، صورت اچھی پاؤ گے، ٹب میں آؤ نہائیں گے، گیت خوشی کے گائیں گے۔ آز چھِ اَسہِ نیکسٹ ٹاپِک یُس سون چھُ، سُہ چھُ ٹاٹھیو بَچو سے۔ گۄڈٕنیتھٕے چھُ اَسہِ یُس گۄڈٕنِچ کٲم چھِ اَسہِ کَرٕنۍ، سُہ چھُ اَسہِ یہِ کَرٕنۍ کہِ سے چھِ اَسہِ لیکھنٕچ کوٗشِش کَرٕنۍ، یعنی کہِ یُس یہِ سے حروٗفِ تہجی چھُ، حرف یُس چھُ یہِ سے، یہِ چھُ اَسہِ لیکھُن گۄڈٕ۔ گۄڈٕ گژھِ یہِ لیکھُن تَگُن، بیٚیہِ گژھِ اَمِچ پہچان آسٕنۍ، یعنی کہِ سے یہِ أسۍ لیکھو، تیٚلہِ گژھِ اَمِچ پہچان۔ ٹاٹھیو بَچو، اَسہِ چھِ ییٚتٮ۪تھ دِتھ پیج، تہٕ اَسہِ چھِ اَمی آیہِ پَتہٕ پیج کاپی پٮ۪ٹھ کَرٕنۍ کٲم، لیکھُن یہِ پانٛژِ پھِرِ، 10 پھِرِ، یوٚتام یہِ یاد گژھِ یہِ۔ تہٕ لیکھنہٕ پَتہٕ چھُ یِمو أسۍ سیوٚدُے، وٕچھو أسۍ ییٚمہِ جایہِ، یہِ گوٚو سے۔ وۄنۍ چھُ اَسہِ وٕچھُن سے سۭتۍ کٕم کٕم الفاظ چھِ یِوان۔ ٹاٹھیو بَچو، اَتھ منٛز چھُ اَسہِ گۄڈٕنیتھٕے یِوان سے سے ثریا۔ ثریا چھِ وَنان تارکَن، یہِ چھُ تارَک ہٲیِتھ۔ ثریا میٖنٕز تارَک، ٹھیٖک چھا؟ ستارے یِمَن أسۍ وَنان چھِ اُردو پٲٹھۍ، یا اِنٛگلِش پٲٹھۍ یِمَن أسۍ سٹارٕز چھِ وَنان۔ تَتھ چھِ وَنان اُردو پٲٹھۍ ثریا تہِ، ستارے تہِ تہٕ ثریا تہِ۔ گوٚو ثریا، ثریا گٔے سٹارٕز، یعنی کہِ تارَک، واریاہ تارَک، تِمَن چھِ وَنان ثریا۔ گوٚو ٹاٹھیو بَچو، یِم چھِ آسان، یِم تارَک چھِ آسان، یِم چھِ آسان آسمانَس پٮ۪ٹھ، یِم چھِ اَسہِ نِش واریاہ دوٗر، یِم چھِ اَسہِ نِش آسان واریاہ دوٗر، یِم چھِ راتَس آسان چَمکان۔ تہٕ پَتہٕ چھُ بیٚیہِ سے سے ثمر۔ ثمر گوٚو فٲیدٕ، ٹھیٖک چھا؟ ثمر گوٚو فٲیدٕ یا اَجر یَتھ أسۍ وَنان چھِ۔ تہٕ سے سے گوٚو ثمر، ثمر میٖنٕز گوٚو فٲیدٕ، ٹھیٖک چھا؟ گوٚو اگر أسۍ کانٛہہ اَصٕل کٲم کَرو، اگر أسۍ کٲنٛسہِ غریٖبَس مدد کَرو، گوٚو اَسہِ چھُ اَمیُک ثمر، اَمیُک فٲیدٕ چھُ اَسہِ اللہ تعالیٰ ہَس نِش۔ یا أسۍ اگر رٕژ کامہِ کَرو، وَتہِ پٮ۪ٹھ آسہِ کانٛہہ چیٖز، سُہ یُس اَسہِ نۄقصان واتنایہِ، سُہ ڈالو، گوٚو اَتھ منٛز تہِ چھُ اَسہِ خٲطرٕ ثمر، فٲیدٕ۔ وٕچھو أسۍ بۄنہٕ کَنہِ۔ أسۍ پَران، سے سے ثریا پانا ہے، ہاں وہاں تک جانا ہے، ثمر اچھا پائیں گے، گیت خوشی کے گائیں گے۔ ٹاٹھیو بَچو، دَپان سے سۭتۍ یُس، مطلب، یُس ثریا چھِ یِوان، اَسہِ چھِ حٲصِل کَرٕنۍ کیٛاہ؟ تارَک۔ ہاں وہاں تک جانا ہے، اَسہِ چھُ توٚتام گژھُن۔ ثمر اچھا پائیں گے، دَپان اَصٕل فٲیدٕ میلہِ اَسہِ۔ گیت خوشی کے گائیں گے، أسۍ گٮ۪وو خوشی ہٕنٛدۍ بٲتھ۔ ٹھیٖک چھا؟ گوٚو سے سے گوٚو ثریا، سے سے گوٚو ثمر۔ پَتہٕ پَرو أسۍ، سے ثریا پانا ہے، ہاں وہاں تک جانا ہے، ثمر اچھا پائیں گے، گیت خوشی کے گائیں گے۔ ٹاٹھیو بَچو، یہِ اوس سون أزیُک ٹاپِک۔ مےٚ چھُ اُمید تۄہہِ آسیو اَصٕل پٲٹھۍ سَمٕجھ آمُت، سے سۭتۍ کٕم کٕم الفاظ چھِ یِوان تہٕ بیٚیہِ چھِ اَمِچ مَشق کَرٕنۍ گَرِ۔ تہٕ اِنشاء اللہ تُہۍ کٔرِو اَمِچ مَشق، یعنی کہِ پیج لیکھِو اَمِکۍ، ییٖتیٛاہ پیج تُہۍ ہیٚکِو لیکھِتھ، تۄہہِ نہٕ یاد روزِ۔ باقی وَسَلام۔ السلام علیکم ورحمۃ اللہ۔